بسم الله الرحمن الرحيم إيشو يزنس إضافة برباتكن تتمتلك شي ضيم درس المضاف إلى ياء المتكلم يلزن مضاف كرون ياء المتكلم اسكن إيش بتا ياء المتكلم مثلا اگر إيش نمو إتن مثال إيش بشان كتابون كتابون پتہ چھِ أسۍ اگر یاے متکلمس کُن کرو أسۍ تتھ کیاہ اضافت أسۍ چھِ پتہ یِتھ پٲٹھۍ تہِ یہِ چھِ کِتابو انا أسۍ چھِنہٕ یِتھ پٲٹھۍ ونان کینٛہہ یہِ کِتابو انا یِتھ پٲٹھۍ چھِنہٕ عرب بولان کینٛہہ یعنی میری کِتاب تہٕ انا ونہا بہٕ مُضاف الیہ تہِ کِتاب ونہا بہٕ مُضاف تہِ چھُنہٕ کینٛہہ بٔلکہِ أسۍ چھِ انا بجاے کیاہ انا یا المتکلم أسۍ چھِ ونان کِتابی سیٚود کتھ کِتابی یہِ چھِ پٔتِم یا چھِ ساکِن کِتابی میری کِتاب یُس یا چھُ یہِ کیاہ چھُ یہِ چھُ مُدافع لَے چوٗنٛکہِ دمیٖر چھِ اَتھ گژھِ نہٕ کِہیٖنۍ یہِ روزِ تُہۍ کِتاب یُس چھُ کِتابُن یہِ چھُ مُدافع مگر اکھ چیٖز گژھِ یاد تھاوُن یہِ اوس کِتابی یہِ گوٚژھ بَنُن تیٚلہِ کِتابٕے مگر یا چھُ ژھانڈان پَنٕنِس برٛونٛٹھ سرفَس نِسبت چھِ اَتھ کَتھ سۭتۍ کَسرَس سۭتۍ تَوَے چھُنہٕ کِتابٕے یہِ کینٛہہ یہِ کیاہ چھِ کِتابی گوٚو یُس یہِ کَسرا چھِ یُس ییٚتٮ۪ن أسۍ ترٲو یہِ ترٲو أسۍ یورے اَتھ یا کہِ نٮ۪سبت موٗجوٗب ٹھیٖک گوٚو اگر یہِ کِتابی چھِ وٕچھِو تُہۍ بہٕ وَنو تۄہہِ اَکھ فارمُلا اَکھ تَمہِ سۭتۍ یِیِو سورُے سبق سَمٕجھ فارمُلا چھُ یہِ کہِ یُس یہِ یا چھُ یُس یہِ یا اَسہِ کِتابی ووٚن أسۍ ہٮ۪کو ؤنِتھ کِتابی یا یاد گژھِ تھاوُن یُس یہِ کِتابُن اوس اَتھ اوس پٔتِم حرف یہِ کیاہ اوس صحیح حرف یہِ اوس نہٕ حرفہِ علت کینٛہہ واو الف یا اوس نہٕ یہِ کینٛہہ ییٚلہِ یُس مےٚ مُداف بَناوُن اوس تَتھ یُس پٔتِم حرف چھُ سُہ چھُنہٕ حرفہِ علت کینٛہہ ییٚلہِ نہٕ حرفہِ علت کینٛہہ چھُ اَتھ بَنہِ سُہ تُہۍ کِتابی یعنی یا أسۍ یا ساکِن بَنیو کِتابی یا بَناوو أسۍ یہِ مفتوٗحی یا کِتابی یا یہِ چھُ جٲیِز أسۍ ہٮ۪کو کِتابی ؤنِتھ یا کِتابی یا اوٚتُن چھا صحیح مگر مسلہٕ چھِ کَتھ یہِ اوٚتُن گوٚو سہل یعنی اوٚتُن چھُنہٕ مُشکِل کینٛہہ کہِ أسۍ ہٮ۪کو کِتابی تہِ ؤنِتھ أسۍ ہٮ۪کو ؤنِتھ کیاہ کِتابِیا ربی ربِیا ٹھیٖک سُبحانا ربی العلا ربِیا گوٚو یُس ربِیا وَنان چھِ یا ییٚتٮ۪ن کِتابی یا کِتابِیا یہِ چھُ جٲیِز مگر مسلہٕ چھِ یہِ چھُ سکوٗن یَتھ یاس چھُ اگر آلریڈی حرفہِ علت اوس سکوٗن وول بٕتھِ کِنۍ اگر حرفہِ علت اوس سکوٗن وول بٕتھِ کِنۍ تیٚلہِ چھُ مُشکِل یا تھاوُن پٔتۍ کِنۍ ساکِن مثلاً اَسا اَساس کیٛاہ چھُ پٔتۍ کِنۍ ایلِف ٹھیٖک یہِ ایلِف چھِ وٕچھان أسۍ کہِ یُس یہِ اَسا چھُ یہِ کیٛاہ چھُ یہِ چھُ وٕچھان أسۍ یُس یہِ اَسا چھُ أسۍ چھِ وٕچھان یہِ مقصوٗر کیٛاہ چھُ وٕچھان مقصوٗر مقصوٗر چھُ اَسہِ پوٚرمُت پَتھ کُن یعنی أسۍ چھِ وٕچھان کہِ اَتھ چھِ الف پٔتۍ کِنۍ الفہِ مقصوٗرا اَسا ییٚمہِ ساتہٕ أسۍ اَتھ ترٛاوو یاے مُتکلم میرا اَسا اگر أسۍ یہِ تہِ بَناوون ساکِن اَتھ کیٛاہ بَنہِ اَساے أمیٖن زٕ ساکِن الف تہِ یا تہِ چھُنہٕ کَرُن کینٛہہ تَمہِ ساتہٕ چھُ بَناوُن اَسایا ژھٔٹِس منٛز تٔمِس چھِ یاے مُتکلمَس کیٛاہ دِنۍ فتحا کیٛاہ آو تۄہہِ پٔتۍ بٕتھِ کِنۍ الف لیالی راتیں لیالی یتھ کیاہ پٔتۍ کِنۍ یا مےٚ چھِ وَنان میری راتیں تیٚلہِ کیاہ بَناو بہٕ لیالی یا پَتہٕ ژانُن بہٕ یہِ یا یاس منٛز لیالی یا کیاہ بَنہِ لیالی یا میری راتیں یہِ اوس لیالی چھِ جمع لیلا لیالی یہِ جمع ییٚلہِ اَتھ یاے مُتکلم میری راتے یہِ چھُنہٕ یاے مُتکلم یُس ییٚتٮ۪ن چھُ یا یہِ چھُ پَنُن یا اَتھ مگر یا چھا پانے ساکِن لیالی ییٚلہِ بہٕ اَتھ یاے مُتکلم لگاو تیٚلہِ کیاہ بَنہِ لیالی یا مگر وٕ ژانُن بہٕ یا یَتھ یاس منٛز بَنہِ لیالی یا مگر یَتھ کیاہ اوس پٔتۍ کِنۍ یا یُس یہِ لیالی چھِ کیاہ چھُ منقوٗس
منقوص چھ ییتن یاو چھ بیس تمہ برہ کسرا ٹھیک گو وون مے توے ونے مے کہ اگر سہ ایتن اوس چھ حرف صحیح مگر ایتن چھ حرف علت چاہے سہ الف چھ ییتن آو یا چھا تو صحیح بیاکھ چیز تہ گژھ گئی یم زٕ چیز یہ وچھ اسہ من مقصور ٲسۍتن یا منقوص ٲسۍتن تمہِ وِز چھِ یاس فتح دِنۍ ٹھیٖک کتھ یایہِ متکلمس مگر مےٚ ؤنۍ تو بیاکھ کتھ اگر أسۍ نِمو مُسنا صاحبانہِ مُسناس ییٚمہِ ساتہٕ أسۍ یایہِ متکلمس کُن کرو یُس یہِ مُداف اِضافت یُس امیُک یہِ صاحبانہِ تمیُک نوٗن چھُنہ ژٹُن اسہِ کیازِ مُسنا چھُ نوٗن ژٹُن ییٚلہِ نوٗن ژوٚٹ اتہِ کیاہ رُت پٔتۍ کِنۍ بیٚیہِ الف یہِ بنیا تِژھٕے کتھا یِتھ پٲٹھۍ یہِ اسا اوس گوٚو تیٚلہِ تہِ چھِ ییٚمہِ ساتہٕ مُسنا آسہِ تَمہِ وِزِ تہِ پیٚیہِ بَناوُن اَسہِ فتحایا صاحبایا ٹھیٖک اوٚتُے تَران فِکرِ یِتھٕے پٲٹھۍ وٕچھو أسۍ زَن وٕچھو اَتھ أسۍ زَن نِمون منکزون انکزا منکزون گوٚو نِکالنے والا منکزون چھُ اَمیُک جمع مُذکر سالم تہِ اَگر أسۍ یایہِ مُتکلم لاگو یہِ نوٗن گِرِ تیٚلہِ کیاہ بَنہِ مُنکہِ یہِ گوٚژھ بَنُن یِتھ پٲٹھۍ اَصلی مُنکہِ زوٗ مُنکہِ زوٗ یا گوٚژھ نہ بَنُن یایہِ مُتکلم بہٕ تہِ آو آو مگر اَتھ چھِ بیاکھ کَتھ یہِ چھِ مُنکہِ زوٗ یا یہِ چھُ پوٚز میرے نِکالنے والے ٹھیٖک مگر اَتھ چھِ بیاکھ چیٖز اَتھ چھُ واو ساکِن پَتہٕ چھِ بٕتھِ یا یِم چھِ گٔمٕتۍ جمع بٕتھِم چھِ ساکِن واو ٹھیٖک چھا یہِ واو گژھِ اَتھ گژھِ علال یہِ گژھِ یاس منٛز تبدیٖل بَنہِ یہِ مُنکہِ واو بدلاوُن یاو سۭتۍ وۄنۍ ٹھیٖک پَتہٕ بَنہِ نہٕ زُے یا کینٛہہ یہِ ژھۄ یُس یہِ فتح چھِ یُس یہِ دَما چھِ دَما بَجایہِ یی پَتہٕ کَسرا بَنہِ مُنکہِ زٕے یا میرے نِکالنے والے پَر وَنُن چھُ مےٚ کہِ ییٚلہِ پٔتِم حرف یُس زَن مُدافُک اوس ییٚلہِ صحیح حرف اوس سُہ تیٚلہِ اگر یا اَتھ لاگو یایہِ مُتکلم تَتھ ہٮ۪کو نصب تہِ زَبر تہِ دِتھ تَتھ ہٮ۪کو ساکِن تہِ تھٲیِتھ کِتابی تہِ کِتابِیا ٹھیٖک مگر ییٚمہِ ساتہٕ اَسہِ یہِ مسلہٕ آو کہِ اَسہِ آو حرفہِ علت چاہے سُہ الف آو یا آو واو آو پَتہٕ چھِ بدل چیٖز اَسہِ ووٚن یہِ چھُ یہِ مقصوٗر یہِ چھُ منقوٗص یہِ چھُ جمع مُذکر سالم یہِ چھُ جمع یہِ چھُ تسنیا مُسنا چھِ یہِ مگر گژھان چھِ پرابلِم تی اَسہِ چھِ یِوان حرفہِ علت بٕتھِ ساکِن الف واو یا چھا کِنہٕ نہ یِمن سارنٕے صوٗرتن منٛز یہِ بَنہِ اَتھ ژھوٚٹ فارمُلا یعنی اَمہِ سۭتۍ توٚر فِکرِ ییٚمہِ ساتہٕ یہِ چیٖز گژھِ کہِ الف یی پٔتۍ کِنۍ یا یی پٔتۍ کِنۍ اَسہِ ییٚتٮ۪ن آو الف ییٚتٮ۪ن آو اَسہِ واو یِمن سارنٕے صوٗرتن منٛز وٕچھان چھِ أسۍ کہِ یا چھُ دیُن کیاہ نصبٕے یوت اَتھ چھُنہٕ تَمہِ ساتہٕ تھاوُن کیاہ ساکِن کیٚنٛہہ تہِ ووٚن مےٚ ساکِنَس سۭتۍ کیاہ تھاوُن ساکِن ٹھیٖک حرفہِ علت آسہِ پَتہٕ تھاوُن تَتھ ساکِن تہِ چھُنہٕ کیٚنٛہہ گوٚو یہِ چھِ أسۍ وٕچھان ییٚتٮ۪ن یہِ چیٖز وٕچھتو تو یہِ گوٚو تٔمی کانٛہہ المُداف الیٰ المتکلم گۄڈٕ چھُ اَسہِ مِثال الامثلہ تہٕ مِثالیں کُم تو بِنصیٖبی مِن العملی ییٚمہِ ساتہٕ کاما فعلَس بی سۭتۍ گوٚو میانے انجام دِیا ہاں انجام دِیا کاما بے اس نے قایِم کیا اس کو گوٚو انجام دِیا کُم تو بِنصیٖبی میانے انجام دِیا اپنا حِصہ مِن العملی کام سے یعنی یہِ مےٚ ڈِسٹرٛبیوٗٹ ٲس آمٕژ کرنہٕ کٲم تہٕ سُہ کٔر مےٚ تیٖژاہ ہن گوٚو کُم تہٕ بِنصیٖبی مِن العملی نصیٖبُن اوس لفظ بِنصیٖبی ٹھیٖک اَسہِ چھُ وٕچھُن کہِ کُم تہٕ بِنصیٖبی یہِ چھُ یاو ساکِن سیوٚدُے کُم تہٕ بِنصیٖبی ہے ییٚلہِ نصیٖبُن اوس لفظ اَتھ چھِ پٔتۍ حرف پٔتِم حرف کیاہ با ییٚمہِ ساتہٕ أسۍ اَتھ یا ترٛاوو مُتکلمُک چوٗنٛکہِ یُس با چھُ یہِ کیاہ چھُ صحیح حرف حرفہِ علت چھُنہٕ کِہیٖنۍ ہے نصیٖبی نَتہٕ وَنو آو بِنصیٖبِیا کُم تہٕ بِنصیٖبِیا مِن العمل ٹھیٖک گوٚو یہِ اَتھ صحیح حرف ییٚلہِ تیٚلہِ چھُنہٕ کانٛہہ مُشکِل کیٚنٛہہ تیٚلہِ چھُ دۄنوَے عرابت جٲیِز یا تھاوُن ساکنٕے یا نَتہٕ تھاوُن مُیاے مُتکلمَس کیاہ فتح ٹھیٖک تھاوُن مفتوٗ وٕچھتو پٔکۍتو ییٚتٮ۪ن یہِ چھُ مقصوٗر اِسم اَسا الف پٔتۍ کِنٮ۪تھ ٹھیٖک اِن اَسایا لجمیٖلتُن
بیشک میرا آسا خوبصورت ہے یہ نہ اصلی کیاز کی بچ خبر پیٹھ لگ بیشک میرا آسا خوبصورت ہے یہ آسا اتون نہ آسا کی اتون آسا یا گو ام سات یہ اسی مقصور اسم چھ یت پتکن الف چھ تیمی چھ اسی آس کیا دن خالی فتح پک تو بیاک کانت لیالی یہ ون مے کتھ پٹھ بنیا یہ اس لیالی جمع ات مگر پتکن یا تو اسی وچ اسی یائے متکلم پتہ اچھ یائے متکلم ہوت منز پتہ آیت شدہ لیالی میری راتیں کانت لیالی فی سفر تھی میری راتیں سفر میں موک میرا تن چاندنی یعنی زون گاہ اس تمن راتن مز ٹھیک گو اتی اس لیالی ات اس پتکن یا تو یہ وچان اس کی اس یہ ام قسم کا اس کی پتن چھ یا بچ تت کیا کسرا تت چھ اس چھ منکوس اسم پیٹ اس پتن پر مچ گو اگر مقصور ایتن یا منکوس ایتن تیم وچ چھت یا اس یس یائی متکلم چھ کیا دین فتح پیک تو بیا مسنس کنو انتما تم دو صاحبایا تم میرے دو ساتھی ہو الوفی یعنی وفادار صاحبانی اوس اصلی نون گژھ حذف مسنس تت تہ گئی بیٚیہِ ییٚلہِ مُسنس نوٗن حضب گژھان چھِ اَتہِ روٗد نہ الف پٔتۍ کِنۍ یہِ مےٚ ووٚن گوٚو تَمہِ وِزِ تہِ چھِ اَسہِ یاز دِنۍ فتح یا مُتکلمس میرے دو ساتھی ہا اولا یہِ مونگ کہِ زِ یا مِنت دی کہِ یہ نِکالنے والے ہیں میرے تنگی سے یہِ ووٚن مےٚ یہِ اوس اصلی مُن کہِ زوٗنا پتہٕ بونیا مُن کہِ زوٗیا کیٛازِ یاے مُتکلم ترٛایا مےٚ مگر یا تہٕ واو چھُ یِکوٹ گوٚمُت جمع اور واو چھُ بٕتھِ ساکِن سُہ بلٹہِ یا سۭتۍ تۄہہِ مےٚ وٕنۍ ہوو تۄہہِ یہِ کہِ یِتھ پٲٹھۍ یہِ بَنہِ پَتہٕ مُن کہِ زِیا ٹھیٖک تَوَے گژھِ نہٕ اَتٮ۪ن باسُن کہِ اَتھ کَپٲرۍ لٔج نصب نصب لٔج نہٕ اَتھ کینٛہہ اَتھ چھِ اعلال گوٚمُت یہِ چھِنہٕ مُن کہِ زِی کینٛہہ پَتہٕ یہِ مُن کہِ زِیا نہ یہِ اوس مُن کہِ زوٗ کیٛازِ یہِ چھِ ہا اولا مُبتدا یہِ چھُ یورٕ خبر ٹھیٖک گوٚو تَوَے گژھِ نہٕ اَتھ کَنفیوٗجَن گژھُن کینٛہہ گوٚو اَتٮ۪ن تہِ وٕچھان چھِ أسۍ یہِ یہِ اوس جمع مُذکر سالِم تہٕ امہِ خٲطرٕ تہِ اَتھ تہِ ییٚمہِ ساتہٕ یی پٔتۍ کِنۍ نوٗن گِرِ اَتھ تہِ پَتہٕ یُس یاے مُتکلم اَتھ یی تہٕ تَتھ تہِ پیٚیہِ فتح ٹھیٖک تُہۍ چھُ یعنی دَرٕ چھُنہٕ کانٛہہ تیُتھ مُشکِل کینٛہہ یاے مُتکلمَس سۭتۍ وٕچھتو تُہۍ وۄنۍ ییٚتہِ چھِ مگر بیٚیہِ تہِ کینٛہہ مِثال گۄڈنِکِس قٕسمَس سۭتۍ سَماو تہٕ بے آدابی مے بُلنٛد ہوا اپنے آدابو سے بے آدابی آداب چھُ لفظ سما فیل چھُ وہ اونچا ہوا یسمو ٹھیٖک سماو تَوَے چھُ سما تہِ تھوٚد چھُنہ آسمان آسان سماو تہٕ بے آدابی مےٚ بُلنٛد ہوا اپنے ادبو سے یا آو بے آدابی یا گٔے فتح تہِ ٹھیٖک تِکیازِ یُس آداب چھُ اَتھ چھِ پٔتۍ کِنۍ لفظ با یہِ چھُ صحیح حرف ٹھیٖک چھُنہٕ حرفہِ علت کینٛہہ تہٕ یہِ صحیح حرف ییٚلہِ آسہِ اَتھ چھِ أسۍ دۄنوَے اعراب جٲیِز یاے مُتکلمَس یہِ ہٮ۪کون ساکِن تہِ تھٲیِتھ یہِ ہٮ۪کون کیٛاہ تھٲیِتھ أسۍ یہِ ہٮ۪کون أسۍ تھٲیِتھ فتح تہِ اَتھ مفتوٗحا آتِفوٗ الل فقیٖری مے ہمدردی کرتا ہوں محتاج پر بہِ صدقاتی اپنے صدقات سے یہِ چھُ صدقاتُن اَتھ چھِ پٔتۍ کِنۍ تا نتہٕ وَنو چوٗنٛکہِ صحیح حرف اس لیے وَنو بہِ صدقاتی یا وَنو بہِ صدقاتی نتہٕ وَنو بہِ صدقاتی گوٚو اَتھ چھِ دۄنوَے اعراب جایز اگر پٔتِم صحیح حرف اوس مُدافس تیٚلہِ اگر یاے مُتکلمس کُن تتھ اضافت کرو تیٚلہِ چھِ وٕچھان یعنی تیٚلہِ چھِ دۄنوَے اَتھ کیٛاہ صحیح یعنی یا ہٮ۪کون ساکِن تھٲیِتھ یا ہٮ۪کون مفتوٗحا تہِ تھٲیِتھ ٹھیٖک وٕچھتو البحثُ تلاش انظر الی المضاف والمضاف الیہ فی امثلۃ الطائفۃ الاولی دیکھ مضاف اور مضاف الیہ کی طرف پہلے طائفے کی مثالوں میں تجد المضاف اسمن صحیح الآخر تو پائے گا مضاف کو اسم صحیح الآخر اسم نصیبن یُس زن چھُ اَتھ چھِ با پٔتۍ کِنۍ صحیح الاسم صحیح الآخر اسم اَتھ چھِ پٔتِم ٲخری حرف یُس چھُ سُہ کیٛازِ چھُ صحیح یعنی سُہ چھُنہٕ حرفہِ علت کینٛہہ ٹھیٖک ولیسا مُسنا اور نہ ہے مُسنا مُسنا تہِ چھُنہٕ کِہیٖنۍ کیٛازِ مُسنا وِزِ تہِ چھِ مسلہٕ گژھان ییٚلہِ نوٗن أسۍ کھٮ۪مو تَتہِ کیٛاہ روٗد پٔتۍ کِنۍ الف گوٚو مُسنا تہِ چھُنہٕ کِہیٖنۍ بیٚیہِ ولا جمع مُذکرٕن سالِمن اور نہیں ہے جمع مُذکر سالِم تِکیٛازِ جمع مُذکر سالِم وِزِ تہِ چھِ مسلہٕ گژھان ٹھیٖک گوٚو یہِ کَتھ دَپان والمُدافع الیہ یا المتکلم دَپان تجد المضاف اسمن صحیح الآخر ولیسا مُسنا ولا جمع مُذکرٕن سالِمن والمضاف الیہ اور تجد المضاف الیہ اور تو پائے گا مضاف الیہ کو
Ya al-mutakallimi, ya ul-mutakallim. Yat kunzani izafat gımız, çi. Ve izâ teammelte âkir al-mudafi. Or jab tu gor karega mudaf ke akhir par, yani is mudafuk akhri harf ch, maslan ba aitan. Wa ya al-mutakallimi, or ya al-mutakallim par tu gor karega, fi amsalati hadhihi ta'ifati is ta'ife ki misalon mein wajadtal awwala maksuran tu payega pehla maksur ene is nasibuk akhri harf chi kya payu tu maksur atma so to kasra yos nasibun misal atenzin cha amud bisad kasra mar asli zani permit to misal tis kitabun telgus banun kitabui magar yon is ya ki nisbat mujib shan is hemu kitabun akhri harf chi ba ta kya tis kasra ya mujh isti tenji kat kar dapan وجدت الاول مكسورا تو پائے گا پہلے کو مکسور یعنی یوزن اخری امک مدافق چھ سپویتے مکسور دائما ہمیشہ کیاج لمناسبت الیا یا کی نسبت سے التی ہی المضاف الیہ جو کی مضاف الیہ ہے تیمے موجب دس کی کسرہ کہاں ہے کہ نا ونے اگر کتاب ہن اس لفظ پتہ اس حامد انا تا مضاف الیہ اس ونا کتاب بو حامد سن مگر یا وز کیاج تو تے باسط کسرہ کتاب بو کیاج تھو گن تاس چھ ونان یا چھ نسبت کتھ سۭتۍ کسرہ سۭتۍ یعنی چھ ژھانڈان یا موجوب چھ نسبت موجوب پیوان ہُتھ کسرہ دِنۍ کتابی نتہٕ حظ نتہٕ کسرہ کینٛہہ ٹھیٖک وۄنۍ چھِ تمچی کتھ کران دپان امل یا او نفسُہا اور جہاں تک یا کا ہی تعلق ہے فیجوز اسکانُہا و فتحُہا پس جائز ہوتا ہے اس کا ساکن بنانا اور اس کا فتح دینا گوٚو أسۍ ہیٚکو نصیبی تہِ ؤنِتھ نصیبیا تہِ ؤنِتھ مگر کمہِ ساتہٕ چھِ دۄنوے چیٖز جٲیِز ساکِن یا بناوُن تہٕ بیٚیہِ آسان یہِ یا تھاوُن مفتوٗہا کمہِ ساتہٕ ییٚمہِ ساتہٕ مُدافُک پٔتِم حرف آسہِ صحیح حرف سُہ آسہِ نہٕ حرفے لت کینٛہہ ژھوٚٹ تٔمۍ سٕنٛز کتھ تھاوٕنۍ یاد بوٗزتو دپان وَ کذٰلِکَ الحالُ فی کُلِّ مِثالٮ۪ن اور اسی طرح حال ہے ہر مِثال میں یا اتی فیٖہ المُدافُ والمُدافُ الیہ علی النحو المذکور آیے جس میں مُدافُ اور مُدافُ الیہ ذکر کیے ہوئے طریقے پر فی امثلتِ حاضِ طایفہ اِن اس طایفے کی مِثالوں میں گوٚو اگر کُنہِ تہِ جایہِ یُتھ مسلہٕ یی تَتہِ یا بَنہِ سُہ کیٛاہ سُہ بَنہِ یا روزِ ساکِن یا یہِ روزِ کیٛاہ مفتوٗہا یہِ چھِ تھاوُن اَسہِ یاد اَمہِ پَتہٕ وٕچھتو تُہۍ انظر الٰى امثلۃ طایفۃ ثانیہ دیکھ دوسرے طایفے کی مِثالوں کی طرف ٹھیٖک تجد المضاف فیہا مکسورن تو پائے گا اس میں مضاف مکسور اسا چھِ مکسور اتھ چھِ پٔتۍ کِنۍ الفہِ مکسورہ گوٚو اسا یُس زن چھُ مکسور اتھ چھِ الف سیوٚد ٹھیٖک پٔتۍ کِنۍ دپان او منکوٗسن یا تو منکوٗس پایے گا اس کو منکوٗس گوٚو یہے لیالی یُس یہِ لیالی چھُ اتھ چھِ پٔتۍ کِنۍ وٕچھان چھِ یُس یہِ لیالی چھِ اتھ چھِ پٔتۍ کِنۍ یا یُس یہِ یا ساکِن چھِ تمہِ برونٛہہ کیاہ چھِ کسرا لیالی لامس چھِ کسرا اتھ کیاہ ونو اتھ اسمس کیاہ چھُ اگرچہِ یہِ جمع چھُ امیُک کیاہ چھُ اتھ ونو أسۍ یس چھِ منکوٗس یِتھ پٲٹھۍ ہُتھ اسا یتھ الف سیوٚد اوس تتھ کیاہ ونیو تتھ ونیو اسہِ یس چھِ مکسوٗر یُس یہِ اسم چھُ ییٚتٮ۪ن یہِ کیاہ وَنو منکوٗس یہِ چھِ اَسہِ پَتھ کُن پوٚرمُت یہِ مکسوٗر اسم تہٕ منکوٗس یعنی یَتھ الفہِ مکسوٗر اَتھ الفی چھا تَتٮ۪ن وٕچھمُت اَسہِ او مُسنا یا مُسنا ٹھیٖک صاحبانی اوس اَصلی مُدا اَتھ ووٚن مےٚ ژھوٚٹ فارمُلا أمِس کیاہ چھُ گژھان اَتھ أمِس چھُ گژھان کہِ اَصلی چھِ تَران فِکرِ چاہے الفہِ مکسوٗر ٲسۍ تَن چاہے منکوٗس یا اَتھ ٲسۍ پٔتۍ کِنۍ یا چاہے ٲسۍ تَن یہِ مُسنا یا تَتھ تہِ چھِ الف پٔتۍ کِنۍ روزان نوٗن گِرانہٕ پَتہٕ چاہے ٲسۍ تَن یہِ کیاہ یعنی جمع مُذکر سالم تَتھ تہِ چھُ نوٗن گِران پَتہٕ واو روزان أمِس چھُنہٕ مَسلہٕ گژھان أمِس ییٚلہِ ساکِن گۄڈَے آو پٔتۍ کِنۍ کیٛاہ اَنہِ یِہے ساکِن بیٛاکھ یہِ تَمہِ وِزِ تَوَے مفتوٗہا تھاوان ساکِن چھُنہٕ یاد تھاوان تَمہِ وِزِ کینٛہہ چھا ژھوٚٹ کَتھ یہِ یعنی یہِ چھِ تَران فِکرِ سیوٚد اَتھ نِچوڑ دَپان او مُسنا یا تو پایگا مُضاف کو مُسنا او جمع مُذکرٮ۪ن سالِمن یا جمع مُذکر سالِم یہِ اوس مُنکِزوٗن اَصلی چھا ٹھیٖک دَپان وَل مُدافا اِلیہ اور تو پایگا مُدافا اِلیہ یا المتکلم ایزن یا المتکلم بی یعنی یا المتکلم چھُ اتٮ۪ن تہِ آمُت پٔتۍ کِنۍ اتھ لیالی اسایا صاحبایا منکزیا ٹھیٖک دپان ویزا تعمل تا آخر المدافی و یا دپان جب تو غور کرے گا مُداف کے آخر پر یعنی مُضافس ٲخری حرف چھُ ٹھیٖک و یا المتکلم ہُنا اور یا المتکلم پر یہاں ییٚلہِ تُہۍ غور کران وجد تل اولا ساکِنتن دا یِمن تو پایے گا پہلا ہمیشہ ساکِن یہِ چھُ قُدرتی کتھ اساس منٛز چھِ الف ساکِن ژٕ وٕچھکھ لیالی تتھ منٛز چھِ یا ساکِن ژٕ وٕچھکھ صاحب با تتھ گِرنا نوٗن تتہِ چھُکھ ژٕ الف روٗد ساکِن مُنکِزوٗ تتہِ روٗد واو پٔتۍ کِنۍ ساکِن گوٚو پٔتِم حرف روٗد ہمیشہٕ کیاہ اتہِ ہمیشہٕ روٗد ساکِن
دپان وجدت الاولى ساكن دائما واليا مفتوحه دائما دپان جاء متكلم سو شخص سوت اش هميش دائما اتن كيا مفتوحه تي ون از ساكن گسن نہ جمع کی چھٹس م پت کن تھوتل یا یوزن متکلم کیا چھ مضاف لے سی کیا تھو مفتوحه دپان وقذا الک الحال فی کل مثال اور اسی طرح حال ہر مثال میں یاتی فیہ المضاف علی حال آئے اس میں مضاف ایک حالت پر من ہاذہ الحالات الاربع ان چار حالاتوں میں سے چور حالت کم چھ یا آس مقصور نتا آس منقوص اسم نتا آس مسنا مضاف نتا آس کیا جمع مذکر سالم ویکون المضاف الیہ یا المتکلم اور ہو مضاف الیہ ویکون المضاف الیہ یا المتکلم اور ہو مضاف الیہ یا المتکلم مشتو القاعدہ اذا اضیف الاسم الى یا المتکلم جب اضافہ کیا جائے اسم یا متکلم کی طرف یعنی جب مضاف بنایا جائے اسم یا متکلم کی طرف کسر آخرہ اس کے آخر کو یعنی مضاف کے آخر کو کسرہ دی جائے گی لمناسبت الیا یا کی نسبت کی وجہ سے ٹھیک تو وہ نہیں وجہ تھا وجاز فی الیا اور جائز ہے یا میں یعنی یا متکلم میں الاسکان والفتح سکون اور فتح دونوں صورت تمہ ساتھ ٹھیک کر دپن ات سچ جائزی مگر الا اذا کان مقصورا سوائے جب ہو مقصور اگر مقصور اس اسم مضاف تمہ وز نہ کیا ات فتح کی او منقوصا یا منقوص او مسنا یا مسنا او جمع مذکر سالم یا جمع مذکر سالم فیجب تسکین آخر المضاف پس واجب ہے مضاف کے آخر کا ساکن بنانا ٹھیک سو ساکن ایستی و فتح الیا اور یا کا فتح دینا تمہ وز یا متکلم فتح دینا یہ سہل یعنی یہ گھس تار فکر توے کن سات کن ون کتابی کھن زن ون کتابی اس گھس فوراً تر پھر امس جائز کیاز کہ اس کتاب مضاف ات پتم حرف با سو صحیح حرف اگر وہ صحیح حرف اس نا کی پتم حرف تیل تر سید فکر سہ ہس تیل یل مقصور آسم سہ ہس تیل یل زن منقوص آسم سہ ہک تیل گھس تیل کیا مسنا آسم اس مضاف آس یا آس جمع مذکر سالم یمن صورتن ہس تیس گو یل نا صحیح رو کھین تمہ سات کیا دمو خالی فتح یاس تمہ سات چن یہ ساکن رو بنہ آ وچھتو تھی اصائے بن نی اصائے بن نی اصایا سہ گو رکنس من قرآن کا ونان اصائے سہ رکان تین وقف کران وقفس من گھس آتا وقفس من مہ ای کر تک لگاو قانون چھ ٹھی پہ ٹور کی سہ دپے اصائے ات گو الپ تو یا جمع پہ اصائے اصائے پہ نا پہ کھین پھر برابر تھی پہ ٹھیک چھا مطلب کھان زن کر تکول تکول اس لفظ یا تکولا اس لفظ تو پتہ کر تو پتہ دپ مش چونکہ رکن قرآن مجھے شاہ درا مکلس پتہ پر تکول اس نا تکولا اس سہ کیا پہ پتہ تکول تہو کر سہ ہر لفظ کھو تھی گو یہ اصل چیزن وچان یہ یہ وچان کہ یم سات اصا لفظ تراہو یت یا ساکن ات کیا بنے اصائے دونوے ساکن ان اکوٹ گو توے سہ مسل ہٹان اتن کہ دم اس یا متکلم گوڈن اس ساکن کیا سو دم یا متکلم سہ تھو نا ساکن کی سہ تھو تم سات مفتوحا سیدھے کت تران فکری ٹھٹس مز دپان تی کت گو اس طرح اسی پہ سبحان ربی العلا ربی سوس ربی سبحان ربی العلا سبحان ربی العلا ٹھیک ربی جائز کیا رب اس لفظ ربی ون تن کھا یا ربی چھا کن نا گو یہ وچان اس اوتن ات مزہ جائز کر اور کم سات ات واجب کہ اس فتح ان یا متکلمس یہ اس پہ یعنی ات متعلق یا متکلمس سے اضافہ